دپان، دُشمن سٕنٛزن أچھن منٛز أچھ ترٲوِتھ کتھ کرٕنۍ یا پننٮ۪ن ناکٲمین ہُنٛد اعتراف کرُن تہِ چھُ أکِس انسان سُنٛد باغٲرت آسُن گٔنٛزرنہٕ یِوان۔ بھارت نواز، نیشنل کانفرنسٕکۍ رہنما تہٕ بھارتی پارلیمنٹس منٛز رُکُن آگورہ روح اللہ سُنٛد ونُن چھُ کہِ ییٚتہِ بھارتی حکوٗمت کٲشرِ ہُنٛد بُنیٲدی حق سلب کرنٕچ پالیسی پٮ۪ٹھ قٲیِم چھُ، تتہِ چھِ نیشنل کانفرنس تہِ فی الحال سیٲسی محاذس پٮ۪ٹھ ناکام۔ پٔتمہِ دۄہ شہرِ سرینگرٕ صحافین سۭتۍ کتھ کران اوس تِہُنٛد ونُن کہِ درٛوس ریاستس منٛز عمر عبداللہ سٕنٛدِس حکوٗمتس لوٚگ اکھ ؤری گژھنہِ، مگر کٔشیٖرِ ہٕنٛدِ حوالہٕ پنٕنۍ وعدٕ پوٗرٕ کرنس تہٕ عوامٕکۍ خدشات دوٗر کرنس باپتھ آو نہٕ نیشنل کانفرنس کہِ طرفہٕ فی الحال کانٛہہ مثبت تہٕ پُرعزم قدم تُلنہٕ، ییٚمہِ کِنۍ زن کٲشرِ ہٕنٛدٮ۪ن دۄکھن منٛز ہُرٮ۪ر سپدان آو تہٕ عمر عبداللہ سٕنٛدِس حکوٗمتس پٮ۪ٹھ چھِ عوام کہِ طرفہٕ سوال وۄتھُن لٲزم۔ آغا روح اللہ سُنٛد ونُن اوس کہِ سُہ کوٹھ چھُ محسوٗس کران کہِ أسۍ وُتریایہِ نہٕ فی الحال پننٮ۪ن وعدن تہٕ عوام کِس اعتمادس پٮ۪ٹھ، ییٚمہِ سۭتۍ مایوسی منٛز ہُرٮ۪ر سپدُن لٲزم چھُ۔ اکہِ سوالُک جواب دِوان اوس تِہُنٛد ونُن کہِ ییٚلہِ کٲشُر عوام مطمئن چھُنہٕ، سُہ کوٹھ کِتھ کٔنۍ ہیٚکہِ مطمئن ٲسِتھ؟ تہٕ عوامُک اعتماد بحال کرنہٕ باپتھ پزِ عمر عبداللہ حکوٗمتس مودی حکوٗمت چٮ۪ن کشمیر دُشمن پالیسین خلاف پننہِ جمہوٗری تہٕ سیٲسی عزمُک مظٲہرٕ کرُن، ییٚلہِ زن یہِ صاف تگان چھُ بوزُن کہِ بھارتی حکوٗمت چھِ کٲشرٮ۪ن پرٛٮ۪تھ لحاظہٕ بے اختیار وٕچھِنۍ یژھان۔ اوے چھُ یہِ ماننہٕ یِوان کہِ آغا روح اللہ چھُ نیشنل کانفرنس اندر شاید سُہ وٲحد باغٲرت انسان یُس زن کھوژنہٕ ورٲے فاشسٹ مودی حکوٗمت چٮ۪ن کشمیر دُشمن منصوبن ہُنٛد پوسٹ مارٹم کرنہٕ سۭتۍ پننِس ریاستی حکوٗمتس تہِ تمبہٕ کران چھُ آمُت، تاکہِ مقبوضہٕ ریاستٕکۍ زمینی تہٕ تٲریٖخی حقائق سپدن تسلیم، بھارتہٕ کٮ۪ن ناپاک عزائمن سپدِ ٹھوٚر، بیترِ مظلوٗم کٲشرِ عوام کٮ۪ن دۄکھن سپدِ درمان۔